فرعون اوس اصل میں بوٚڑ بارٕ پالیٹیشن۔ وٕچھو یِمن کۄس سیاست چھِ آسان۔ أمۍ ووٚن اَوٕ موٗجوٗب یِہِنٛدۍ بچہٕ کٔرِو قتل، تاکہِ ہے، یُس زن موسیٰ علیہ الصلوۃ والسلام سُنٛد قوم چھُ، تِم سمجھن أمۍ سُنٛد وجوٗد مُصیبتُک بٲعث تہٕ ذٔریعہٕ۔ کیازِ؟ اور مسلمانو سمجھنٕے یوت نہٕ کینٛہہ، قرآن حکیمن کوٚر بیٚیِس جایہِ بیان۔ رۄبن کوٚر سورۃ الاعرافس اندر بیان، موسیٰ علیہ الصلوۃ والسلام سٕنٛدۍ قومن ووٚن تہِ پتہٕ موسیٰ علیہ الصلوۃ والسلامس۔ کیٛاہ ووٚننس؟ قالوا اوذینا من قبل ان تأتینا ومن بعد ما جئتنا۔ رۄب فرمان موسیٰ علیہ الصلوۃ والسلام سٕنٛدۍ قومن ووٚن موسیٰ علیہ الصلوۃ والسلامس، اے موسیٰ علیہ الصلوۃ والسلام، ہے چانہِ یِنہٕ برونٛٹھ تہِ ٲسۍ أسۍ مُصیبتس اندر، پریشٲنی اندر، ظُلم زیادتی اندر، تکالیفن اندر، چانہِ یِنہٕ پتہٕ تہِ چھُ اَسہِ یِہوٚے حال۔ گوٚو ووٚن نۄمو۔ فرعون اوس زانان۔ مُسلمان اگر کٲشرٮ۪ن آسہِ نا یہِ حساب، کٲشِر کرن فرعونس تہِ پیٖر، دپان یہِ اوس پیٖر، دپان یہِ چھُ پٔتمہِ برونٛٹھمہِ خبرٕ ونان۔ واللہ العظیم چھُ ونان۔ فرعونن ووٚن گۄڈٕنیتھٕے،